پٔکِو۔ بسم اللہ الرحمن الرحیم۔ درس قطر الندى وبل الصدى۔ چونکہ اَسہِ پٔر اسمٕچ علامت، تِم کٔرۍ اَسہِ بیان، تہٕ تِمو منٛز چھُ آز دوٚیِم، وعلامة معنوية، علامت معنوی۔ وهي الحديث عنه، سُہ ہسا گٔے سُہ علامت، یعنی الحدیث عنہ، ییٚمِس متعلق خبر یی دِنہٕ۔ جیسے کہ قام زید، قامٕچ یُس زن اطلاع أسۍ ونان چھِ، یعنی قامہ ہسا چھُ دِوان انڈیکیٹ کٔرِتھ کہِ زید ہسا چھُ کھڑا۔ چھا ٹھیٖک؟ فزید اسم، چونکہ زید چھُ وۄنۍ اسم، چونکہ اتھ متعلق آیہِ اطلاع دِنہٕ، خبر آیہِ دِنہٕ۔ لأنك قد حدثت عنه بالقيام، کیازِ أمِس متعلق یۄس کتھ ؤنِکھ، سۄ ہسا ؤنِکھ یہِ کہِ یہِ ہسا چھُ کھڑا۔ وهذه العلامات أنفع العلامات المذكورة للاسم۔ وهذه العلامة گٔے، یہِ علامت ہسا چھِ أنفع، فٲیدٕ مند، علامات المذكورة للاسم، یِم اَسہِ ذِکِر کَرِ علامات اسمہٕ خٲطرٕ۔ تَمہِ کھۄتہٕ علاوٕ ہسا چھِ یہِ نفع بخش یہِ علامت۔ وبها استدل على اسمية التاء في ضربت۔ یِتھَے پٲٹھۍ چھِ أسۍ وَنان ضربت، ضربت یُس زَن چھُ تایہِ، یُس زَن تا چھُ یَتھ پٮ۪ٹھ پیش چھُ، اَمیُک مطلب گوٚو میں نے مارا۔ ألا ترى أنها لا تقبل الف لام۔ کیٛاہ تُہۍ چھِو نا وٕچھان، ألا ترى، کیٛاہ تُہۍ چھِو نا وٕچھان، أنها لا تقبل، یہِ نہ سا چھُ قبوٗل کران الف لام کینٛہہ۔ ولا يلحقها التنوين، نہ چھُ اتھ تنوین سۭتۍ آسان۔ ولا غيرهما، نہ امہِ علاوٕ بیٚیہِ کینٛہہ، من العلامات التي تذكر للاسم، یِم اسہِ ذِکِر کرِ اسمٕکۍ خٲطرٕ۔ سوى الحديث عنها، سوائے امہِ ورٲے کہِ اتھ متعلق چھِ خبر یِوان دِنہٕ۔ فقط، فقط گوٚو بس یُتُے۔ امہِ پتہٕ چھُ دوٚیِم ٹاپک یُس زن چھُ آز اسہِ پرُن اصلی، اعراب الاسم وبناؤه، یعنی اسمٕکۍ اعراب تہٕ بیٚیہِ، یعنی دوٚیمِس صوٗرتس منٛز ونو أسۍ مبنی تہٕ بیٚیہِ معرب۔ وهو ضربان، معرب وهو ما يتغير آخره بسبب العوامل الداخلة عليه۔ دپان تتھ ہسا چھِ ونان معرب۔ ابن ہشام لیکھان، چونکہ یہِ چھُ اصل قطر الندى، یعنی صاد یتھ آسہِ گۄڈنیتھٕے ووٚن اَسہِ، یہِ ہسا چھُ اصل قطر الندى، متنِ قطر الندى۔ وهو ما يتغير آخره، سُہ ہسا گوٚو سُہ لفظ ییٚمیُک ٲخر تغیر گژھِ، تبدیل گژھِ، بسبب العوامل، عامل کہِ سببہٕ سۭتۍ، عامل کہِ سببہٕ سۭتۍ ییٚمیُک ٲخر تبدیل گژھِ۔ الداخلة عليه، یُس دٲخل اتھ پٮ۪ٹھ گژھان آسہِ، جیسے كزيد۔ ومبني وهو بخلافه، دپان مثال امِچ ہسا چھِ زید۔ امہِ علاوٕ دپان ومبني وهو بخلافه، امہِ پتہٕ ہسا چھُ دوٚیِم، سُہ ہسا گوٚو مبنی، مبنی گوٚو اتھ خلاف۔ كهؤلاء في لزوم الكسر، یِتھ پٲٹھۍ هؤلاء چھُ، هؤلاء یس ہسا چھِ لاسٹس زیر۔ في لزوم الكسر، کسر چھِ ونان زیرِ۔ وكذلك هضام، یِتھے پٲٹھۍ ہسا چھُ لفظ هضام۔ وأمس، یِتھے پٲٹھۍ ہسا چھُ أمس۔ في لغة الحجازين، حجازین کہِ لغتہِ منٛز، وكأحد عشر وأخواته في لزوم الفتح، یِتھے پٲٹھۍ چھُ أحد عشر، بیٚیہِ یِم اتھ ہی آسن، تِم تہِ ہسا چھُ لٲزم أتھۍ مبنی پر فتح انٕنۍ۔ وقبل وبعد، یِتھے پٲٹھۍ چھُ قبل وبعد، قبل تہٕ بعد۔ وأخواتهما في لزوم الضم، یِتھے پٲٹھۍ ہسا چھُ اتھ تہِ ضروٗری کتھا لٲزم انٕنۍ ضمہ، یعنی ییٚلہِ قبل یا بعد أسۍ ونو۔ حالانکہ ابن ہشام کرِ اتھ پٮ۪ٹھ بحث پتہٕ کہِ یِم چھِ معرب تہِ بصورت کیٛاہ آسان۔ إذا حذف المضاف إليه، ییٚلہِ مضاف الیہ امیُک حذف یی کرنہٕ۔ ونوي معناه۔ وكمن كم، یِتھے پٲٹھۍ ہسا چھُ من، یتھ أسۍ من چھِ ونان یا کم چھِ ونان، في لزوم السكون، یہِ ہسا چھُ لٲزم سکوٗن کِس حالتس منٛز انُن، یعنی اتھ پٮ۪ٹھ چھُ ضروٗری جزم ترٛاوٕنۍ۔ اکھ گوٚو ساکن، بیٚیہِ گوٚو سکوٗن۔ سکوٗن گوٚو یُس زن جزم آسان چھُ، ساکن گوٚو یُس حرف پتہٕ یتھ پٮ۪ٹھ جزم آسہِ۔ اکثر بیشتر چھُ اتھ منٛز گژھان خلط ملط کہِ ساکن کتھ چھِ ونان، سکوٗن کتھ چھِ ونان۔ سکوٗن چھُ ونان جزمہِ، اور ساکن چھُ ونان تتھ حرفس یتھ پٮ۪ٹھ یہِ جزم آسہِ۔ وهو أصل البناء، دپان یہِ ہسا چھُ مبنیُک اصل۔ چونکہ یہِ اوس اوٚتانۍ قطر الندى، انشاءاللہ پگاہ کرو أسۍ شرح اتھ ابن ہشام سٕنٛدِ تورٕے، کیٛاہ چھُ ابن ہشام وۄنۍ یِمن لفظن متعلق لیکھان، حالانکہ پتہٕ ییٚلہِ وٕچھان چھِ أسۍ یہِ قبل یا بعد، یہِ چھُ کُنہِ ساتہٕ قبلہ تہِ، بعدہ تہِ، کُنہِ ساتہٕ قبلہِ تہِ، بعدِ تہِ یِوان۔ تہٕ اَتھ صوٗرتَس منٛز وٕچھو أسۍ یہِ کِتھ پٲٹھۍ چھُ تبدیٖل گژھان۔ تہٕ اِنشاءاللہ ییٖژاہ ہن سمجھ آسہِ آز أزکِس کلاسَس منٛز کہِ معرب چھِ وَنان تَتھ، ییٚمیُک ٲخری حرفُک اعراب بدلہِ عامل کہِ اَننہٕ سۭتۍ۔ اور اگر نہٕ سُہ بدلیو کینٛہہ، تیٚلہِ ہسا چھُ سُہ مبنی، اگر سُہ بدلیو، تیٚلہِ ہسا چھُ معرب، مگر عامل کہِ اَننہٕ سۭتۍ۔ اگر نہٕ عامل اوس کینٛہہ، پتہٕ اگر سُہ بدلیو، تہِ وٕچھو برونٛٹھ کُن ابن ہشام کیٛاہ لیکھِ تَتھ متعلق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔